رۄبِ ژٔلۍمٕژ چھوترِ، اَتھ ماہِ دۄکھس کٔرۍزِ۔ بارکت دیٖوا پننہِ جایہِ، بارکت دیٖوا، قسم دِمو نہٕ بہٕ۔ پننہِ جایہِ پیٚیِو بارکت، یُس یُس مےٚ کران گوٚو۔ بہٕ زُو تۄہہِ بس خانان۔ اَکہِ لَٹہِ وَنہٕ بہٕ بیٚیہِ یہِ مِصرٕ۔ یۄس یِتھ پٲٹھۍ تَگہِ نا، گَرِ کٔرۍ زِ نٮ۪بر۔ یہِ وٕچھِ تَتھ چھِ وَنان تۄہہِ دَہَن یَلہٕ۔ مےٚ چھُو مٔنی سۭتۍ۔ ڈۄکہٕ چھِ جنابِ زینب گٔمٕژ۔ بادشاہ عاشق گٔے مُسافِر۔ 18 پویِنٛٹن دۄہ پیوس۔ دوا چھُ، دوا چھُ۔ یہِ کیٛاہ 18 پویِنٛٹس میلہِ۔ تَتھ چھِ وَنان۔ کم کم ؤسِو۔ اکھ پھیٖر تہٕ آیہِ۔ سَنہٕ گٔمٕژ۔ بس عادت چھےٚ۔ کاش بہٕ وَنَے سُہ۔ کاش شریٖکۃ الحسین۔ مےٚ گوٚو نا ژیر۔ اللہ اکبر، ژھٮ۪نہٕ گٔمٕژ کٲفِر۔ شریٖکۃ الحسین۔ تیُتھ اوسُس ماجہِ سُنٛد امان۔ مگر کیٛاہ اوس کران؟ اوس نامِ حسین پٮ۪ٹھ زٔمیٖنَس۔ جناب زینب ییٚلہِ مدیٖنہٕ واپس۔ أمۍ سٕنٛدِ مٔنٛزۍ چھُ پتھر نہ بیٚہو کتھو ورٲے۔ ییٚلہِ واپس وٲژ امام حسین، حضرت زینب ٲس ژور خط کھنان۔ پتہٕ ٲس أکسٕے وقتس واتُن۔ یہِ چھُ عباسس تہِ گژھُن۔ یہِ چھُ علی اکبرس تہِ چھُ واتُن۔ قربان چھُس دِل کران۔ آ خدایا۔ پتہٕ شام مۄکلِتھ آیس وایو۔